إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فقال الله تعالى في القرآن الحكيم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن يرد فيه بإلحاد بظلم نزقه من عذاب عليم أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما رب زدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا رب يسر ولا تعسر وتمم بالخير آمين يا رب العالمين الله تبارك وتعالى اسكم تمام تعريف الله تبارك وتعالى اسكم تمام حمد وثناء يزات مقدس سون حقيقي معنى من خالق كائنات يس خالق انسو وجان اور یو ذات مقدس اللہ تبارک و تعالی یس مقلب القلوب سانن دلن فیرنک طاقت حوان اللہ تبارک و تعالی اس کرو دعا کہ ذات مقدس اللہ تبارک و تعالی بنائی انسانی خطر یہ مجلس باعث ہدایت باعث برکت اور باعث علم خصول خطر کرن ذات مقدس یہ مجلس سانی خطر قبول تاکہ اللہ تبارک و تعالی فیر سان دل اور اللہ تبارک و تعالی دیانائی قرآن اس کا حدیث اس کا رغبت زیادہ سے زیادہ اور اللہ تبارک و تعالی کرن ونن بلست ہدایت اور اللہ تبارک و تعالی دین شیری زبان حکمت دانائی سان تاکہ بوزن والن ہنن دلن پٹھن گسے اثر اندوزی اللہ تبارک و تعالی سندس قرآن حکیم اس اندر آیت مبارک سورة الحج کے حوالے تاس مزن اخ جوز کور میں تو ای برونٹ کن تلاوت یس مزن ذات مقدس اللہ تبارک و تعالی فرمامان یس اخ شخص تو ای مزن ومن یرد فیہ بالحا یس تو ای مزن کا شخص آت حرم چی جائے صرف ارادہ یوت کری کان چیز غلط ملت کرن ارادہ یوت کرن اخ عمل غلط ملت بلکہ ارادہ یوت کری اللہ تبارک و تعالی فرمامان تم کور ظلم اور تا ظلم کس بناس پر نزقه من عذاب علیم اخ دگ تلون عذاب کرو اس تمس پٹھ نازل اللہ تبارک و تعالی بچے یلتزان اس پتہ چھ حدیث مزن چھ رسول اللہ صلی اللہ علیہ وسلم فرماوان اور بالکل وضاحت اس حدیث مزن میلان اس کہ یم ساتن کا شخصا اس مزن کن ساتن کن گنہ کا اراد کران تا صورت حال اس اللہ تبارک و تعالی حکم کران کہ ام سندس نام اعمال اس ملک بنا اگر ون یہ انسان کر یہ بنا تا صورت حال اس من تم سندس نام اعمال اس کو گناہ ملک صرف محض اکو گناہ ملک اور اگر تم گناہ نش پاس روزی تم با چ ام سندس نام اعمال اس من تل یوا اک نیکی لک کیاز ام کورن سو گنا ودا حسین تو جمیل سو بنا دین اسلام یہ عام فہمس مز زانان اور عام حدیث مبارکہ یو سانہ خطر فٹ گسان مگر حرم کن حدودن اندر آت مقدس تو اللہ تبارک و تعالی سنج عزت واجنی آت جائی یو ذات مقدس اللہ تبارک و تعالی
یہ مقدس تو پاک بنا ذات مقدس اللہ تبارک و تعالیٰ فرماوان اگر کان شخصا تہ من ات جائے گھ صرف اراد کر کہ بہ سا کر کان غلط ملت کام فزکو فجور کان غلط کام حرام کام تا صورت حالس میں اللہ تعالیٰ فرماوان ہوت برعکس ہوتین اگر تو اراد کرو اللہ تعالیٰ لکھن نام اعمال من دین سہ لکھن کان گناہ کی یل ون گشت تل دی تی لکھ اللہ تعالیٰ کیا اک گناہ اگر نہ ون گشت گناہ تل لکھ اک نیکی بلکہ بیس حدیث مبارک پر رسول صلی اللہ علیہ وسلم فرماوان نیکی گناہ بعد اسو فیل فور نیکی کران تاکہ تم جی گناہ یہ تات مزن مٹاو مگر یتن جو تات برعکس فرما اللہ تبارک و تعالیٰ جو مقدس جا یہ زیادہ اور ین بروٹ گشی ہے صبح آسن یوت زیادہ عزت ات جائے ہوں تو مقدس امیک مقام پتہ یہ زی عزت جائے کتہ رز اگر امس انسان دلس اندر ارادہ یوت گو حرام کام کھا کر خطر چور کر غلط ملت وچن خطر بوزن خطر تا صورت حالس من اللہ تبارک و تعالیٰ فرمان سوچنس متعلق یوت اراد کرنس یوت متعلق اللہ تعالیٰ فرمان دگ تلون عذاب کرو دگ تلون عذاب اللہ تعالیٰ یہ استعمال کران عذاب علیم عذاب عظیم عذاب علیم یم عذاب چھن عام عذاب آسان آ گئی سو عذاب یا ذات مقدس اللہ تعالیٰ فرمائے عام پاٹھی مگر یم سات ذات مقدس اللہ تبارک و تعالیٰ کن بڑ عذاب اعلان کر سو عذاب آ عام عذاب سو اتن اس پور غور کرنے ضرورت تیل اس حاض صب آمس گھے ات بارس من یہ چیز تس اس ذمہ داری اندر ہچنان یت پتمس درسس اندر واتے ذمہ داری نمبر اک ونو اس ایمان ساری ون کس چیز ونو اس توحید پرست گھے حاض صب آس اس وضاحت پتمس درسس من زیادہ تول دموس نا کی دم چیز ون اس اس یہ حاض صب یہ گھے آسن عمل و عمل صالحات وول یہ گھے آسن عمل صالح کرن وول حدیث مبارکہ مطابق گھے آسن نماز پڑھن وول زکات دن وول رمضان چہ روزہ تھون وول لاسٹس پہ پوچم رکن ارکان مز اک رکن حج کر حج بیت اللہ گو امس من گھے آسن عمل صالحات یہ گھے آسن نیک کامن مز واریہ بروٹ فہرستس مز اور تم بعد گھے کت واتن اللہ تعالیٰ سندس غرض طواف کرنے خطر گھن حج بیت اللہ کرنے خطر اور ام بعد کس ہچ تیل و ہچو اس توحید ایمانس مز گھے آسن یہ رت تقواس مز گھے آسن یہ رت بی توحیدس مز گھے آسن سہ فہرست بالکل مشرکانہ انداز مشرکانہ کا عمل گھن امس مز آسن دم چیز گھس وامنس عامل صالح کرن وول گھے آسن صبح ونو اس بی درسس اندر حج تربیتس اندر تریم اس بنو سہ ونو اس حلحال زادر حلحال تات بارس فرمائے رسول اللہ صلی اللہ علیہ وسلم فرماوان ان اللہ طیب اللہ تبارک و تعالیٰ کیا چھو پاک بذات خود لا یقبل الا طیبا اللہ تعالیٰ چھو قبول کران پاک بغیر تات بارس ونو اس کہ اگر اللہ تبارک و تعالیٰ رسول صلی فرماوان اگر ہسا کان شخصا تہ من کعبۃ اللہ چہ ہانکل تم خف کر دعا کر اللہ تعالیٰ کر تک قبول اللہ تعالیٰ بچے نس تم صورت حال من تریم جوز آو ات صورت حال سے اور ام بعد چورم ذمہ داری کس حاض صبس سمجھا سو گئی احکام یم اس وجہ ان کوشش تج کرن چھ یم اللہ تبارک و تعالیٰ اس تعلیمات دتمت رسول صلی اللہ علیہ وسلم ہچنمت کہ حاض صبس کم ذمہ داری کم احکامات اللہ تبارک و تعالیٰ سن طرف تمس گھے تمہ اعتبار علم صحیح آسن گئی ژورم ذمہ داری سو علم صحیح آسن خطر یم احکامات اللہ تبارک و تعالیٰ قرآن مقدس کے حوالہ رسول صلی اللہ علیہ وسلم و احادیث و تو طریقہ کار پان بذات خود حج کرت عمرہ کرت اس ہوم تمہ اعتبار سان خطر تم تعلیمات اور حاض صبس گھس بالکل تمن پہ دانا بی نظر آسن بالکل باریکی سان رچ رچ کہ رسول صلی اللہ علیہ وسلم کت کن ہچنمت اور اللہ تبارک و تعالیٰ کت کن مے حکم نت وون اس تات برعکس اللہ تعالیٰ بچائن اگر حاض صب ات من اس کمزور رود تا صورت حالس من بعض اوقات حج یم ارکان یم واجبات یم فرائض اگر تم پیوان تا صورت حالس من بعض اوقات کا رکن پین کس صورت حالس من حجی باطل آسان
حجن قبول آسن ایز محنت و مشقت کری تم صرف اخ جہاز سوار بی اخ معمولی طریقہ کار مس چکرا ہو گسان تم بغیر حوصلہ الا کہ بعض اوقات کن ساتن ہکان گنہگار سپد صبح اور اگر ون امس پور احکامات علم صحیح آسن تیزا غلطی بعض اوقات گسان یت من امس آسان دم واریہ زیادہ کھت احکامات یم اس پروہیبیشن یس اس رکاوٹ احرام کس حالتس اندر تمس آسان تمن واریہن جائن گمت غلط ملتی معاملات تا صورت حالس اندر تمس آسان دم کھجمت تمس آسان کٹ ذبح کرن تمن تاکہ سو کر تمن جرمانہ ادا تمن غلطی مگر یل صحیح علم اعتبار احکامات امس حج صبس پتہ آسان تا صورت حالس مس طور تیوان تمس نہ پائے آسانی مے کلسا غلطی گئی تم سند حج تہ اڑ لکوئی روزان اور ات بارس من اکس حج صبس بالکل خاص طریقہ کارس من نالج حاصل کرنے ضرورت یہ اکس حج صبس ثورم ذمہ داری عائد سپدان رسول اللہ صلی اللہ علیہ وسلم ہند وقت اس تہد اخ پتر بوئے حضرت عبداللہ بن عباس رضی اللہ عنہ اس تفسیر لکھن وول رسول صلی اللہ علیہ وسلم ہندس قرآن مقدس اس اللہ تبارک و تعالیٰ نازل مفسر اول من ون یم زبردست چوٹی ہند عالم قرآن مقدس کے حوالہ سہ پنس دورس اندر ونان اگر اس یاد آسہ تم کم دور کم وقت رسول اللہ صلی اللہ علیہ وسلم ہند وقت یعنی کہ اگر آز تام ہجری گزران کچم ہجری سے آج گزران 1443 اگر اس مانو فار ایگزامپل 1450 وری گزرے اس مانو 15 وری بی کم قلیل کیاز کہ یہ اس ونکس کات ون حضرت عبداللہ ابن عباس رضی اللہ عنہ یہ رسول صلی اللہ علیہ وسلم بعد کو واقع اس مانو 15 وری تم بعد 1350 وری تیل تمت لکٹ کات چھ بی 15 تہ تروس 1300 وری بنوس تم وقت فرماوا حضرت عبداللہ ابن عباس رضی اللہ عنہ مطافس کن نظرہ ترت حاجی صاحبان کن وچان اور تمن ہز تی وچان جمع غفیر آسن کس صورت حالس مز مگر علم صحیح نہ آسن کس صورت حالس مز تہند حج کن ارکات تو واجبات تو تہذن کام تم کران تمن مز باسو نمس تمہ اعتبار صحیح طریقہ کار تم فرماوان تمہ وقت کیا فرماوان ارقب کثیر سفیر حج کرن ول زیادہ مے بوز مگر ات من کیا والحاج قلیل ات مج کم قلیل جمع غفیر لکس 10 لاکھ 30 لاکھ 40 لاکھ ونکس گسان گنتی اس بالکل یتس گنیز بکزن مز تام تم آئی لکھنے کہ یمہ وری ہسا گئی ساروی کھت ٹاپ موسٹ لوک دنیا کس اکس جائے جمع یم کعبۃ اللہ مز گئی جمع یم حج خطر طور حاجی صاحبان گمز یمن ہز تعداد 40 لاکھ تام مگر کوانٹٹی میٹر کران اسلامس من کوانٹٹی میٹر کران ام اعتبار یل تم حقیقی معنان مز عملی ہند معاملات پتہ اس صحیح ارکانن ہز علمیت اس صحیح علم اس احکامات و مطابق تیل چھن تس قصور تمی اعتبار چھ فرمان یوان ثورم یس ذمہ داری آئی چھ حج صبس پہ سو چھ صحیح علم اعتبار گس تمس بالکل نظر آسن ہر کن صورت حالس پہ ام اعتبار کہ اس امس سفر محمود کرن اللہ تبارک و تعالیٰ کر سارے قبول ام بعد پونچم چیز حج صبس پہ ذمہ داری سو یہ کہ تمس پہ نیر بروٹ یہ چیز سوچ کہ مے سا گھے آسن ام اعتبار علم یت کہ ات من اللہ تبارک و تعالیٰ سند واریہ جائیں تم ات سرزمینس پہ یمن ونان شاعر اللہ تبارک و تعالیٰ سن تم خاص مقدس تم پاک جائے یمن من رسول اللہ صلی اللہ علیہ وسلم فرمت یم حضرت ابراہیم علیہ نبی علیہ الصلاۃ والسلام ہند تم یہ حالات معاملات اور تہند تم سنت یم واریہن اوقات پہ یت حج کس یت وقت پہ وچان زبانی کلمی اس یہ بوزمت صفات مروا زفانی کلمی اس بوزمت جائے ابراہیم زبانی کلمی اس بوزمت کعبۃ اللہ زبانی کلمی اس بوزمت حجر اسود زبانی کلمی اس بوزمت مزدلفہ زبانی کلمی اس بوزمت العرفات زبانی کلمی اس بوزمت مناؤک مقام مگر یہ سری شاعر اللہ اندر یعنی کہ تم مقدس تو پاک جائے یت خطر اکس حج صبس
گۄڈٕنیٚتھٕے دٮ۪ماغی اعتبار تہٕ دِل اعتبار یِمن ہِنٛز تعظیٖم گژھِ آسٕنۍ، عزت گژھِ آسٕنۍ. اللہ تبارک و تعالیٰ قرآنِ مُقدسس اندر امہِ اعتبار فرماوان، فرماوان ذالک ومن یعظم شعائر اللہ، یِم شعائر اللہ چھِ یِمن ہِنٛز تعظیٖم گژھِ أمِس حٲج صٲبس آسٕنۍ، عزت گژھیٚس آسُن یِمن ہِنٛز پتہ. کیازِ ہیوٗ؟ ییٚمِس شخصس یہِ چیٖز پتہ آسہِ، فعینہا من تقوی القلوب، یِم چھِ تٔمۍ سٕنٛدِس دِلس اندر نِشٲنی تقوٕکۍ، یِم چھِ تٔمۍ سٕنٛدِس دِلس اندر نِشٲنی کمِچ؟ تقوٕکۍ. اتھ منٛز چھِ مگر حٲج صٲبس ییٚمہِ چیٖزُک خیال تھاوُن کہِ یِم شعائر اللہ تبارک و تعالیٰ سٕنٛز یِم ٹاشہِ جایہِ چھِ، یِم اللہ تبارک و تعالیٰ سٕنٛدۍ یِم مُقدس جایہِ تہٕ مقامات، یِم اللہ تبارک و تعالیٰ سُنٛد رسول تہٕ ابراہیم علیٰ نبیٖن علیہ الصلوۃ والسلامن ہِنٛدٮ۪ن بُنیادن پٮ۪ٹھ، یِم یا اللہ تعالیٰ قرآنِ مُقدس کہِ حوالہٕ مِنا، عرفات وغیرہ یِم سٲری گُزراوان، اگر اکھ اِنسان اَسہِ منٛز تیُتھ ہیوٗ آسہِ، گُلوٗ تہِ گژھِ نہٕ گژھُن. گُلوٗ تہِ مطلب گوٚو، اگر اَسہِ تعظیٖمُک ذِکر آمُت چھُ کَرنہٕ، اَسہِ منٛز گژھِ نہٕ تیُتھ ہیوٗ معاملہ پَتہٕ آسُن کہِ اَکھ اِنسان یُس آسہِ ییٚتٮ۪ن پَتہٕ سُہ کانٛہہ چیٖزا وٕچھ تہٕ لاگہِ فَش دی، نہ بٔلکہِ سۄ چھَنہٕ دٔلیٖل. اور نہ گژھِ اِنسان یوٗت زیادٕ یِمَن ڈیٚلِکیٹ معاملہٕ زانُن بِلکُل عام چیٖزا. اللہ تعالیٰ رٔچھِتھ، یَتھ صوٗرتہِ حالَس منٛز تٔمِس اللہ تبارک و تعالیٰ سٕنٛدِس أمِس گَرَس تہٕ پنٛنِس گَرَس منٛز کانٛہہ فرقہ باسہِ نہٕ کینٛہہ. یا مُزدلِفہ تہٕ عرفاتُک یُس یہِ جاے چھِ، یہِ مَیدان یِم چھِ، تَتھ مٲدانَس تہٕ اللہ تعالیٰ بَچٲیِن یُس سون کِرکَٹ پِچ تہٕ مٲدان آسان چھُ، تَتھ منٛز باسہِ نہٕ تٔمِس کٕہٕنۍ فرقہ، نہ تہِ گژھِ نہٕ گژھُن، بٔلکہِ أمِس گژھِ بِلکُل تعظیٖم آسٕنۍ یِمَن جایَن ہِنٛز کہِ یِم چھِ مُقدس جایہِ اور مےٚ کَمہِ انداز چھُ یِمَن جایَن گژھُن اور یِمَن جایَن ہِنٛز کیٛاہ چھِ پاسٹ ہِسٹرٛی اور کَتھ بُنیادَس پٮ۪ٹھ چھُس یِمَن جایَن بہٕ گژھان، بہٕ کیٛازِ چھُس مُزدلِفاہَس منٛز رُکان راتھ گُزاران بِلکُل سیٚکہِ پٮ۪ٹھ، بِلکُل سیٚکہِ پٮ۪ٹھ. پَنٕنۍ یِم ایشو عشرت زِندگی، قٲلیٖن، گاڑِ، بٔنٛگلہٕ، کَرور وادَن ہِنٛز پرٛاپرٹی یَک طرف ترٲیِتھ دۄن ژادرَن اَندَر رات گُزاران تَتھ سِکھ ہِنٛدِس مَقامَس پٮ۪ٹھ، بہٕ کیٛازِ عرفاتَس منٛز بیٚہوان تَتھ ہِس تاپَس اَندَر دۄہَس گِڑ گِڑاوان ذاتہِ مُقدس اللہ تبارک و تعالیٰ دعا کَران، اَتھ کیٛاہ مقصد آپُتھ کہِ اَتھ عرفات کِس مٲدانَس منٛز؟ مِناہَس منٛز کیٛازِ بہٕ بیٚہوان؟ بہٕ کیٛازِ قۄربٲنی کَران؟ بہٕ کیٛازِ سعی کَران یَتھ صفا مَرواہَس درمیان دورٕ دورٕ کَران؟ بہٕ کیٛازِ چھُس حجرِ اسودَس اللہُ اکبر کٔرِتھ، بِسمِ اللہ اللہُ اکبر کٔرِتھ چوٗمان، اِستِلام کَران؟ اَتھ سٲرسٕے یِمَن شعائر اللہ یِم چھِ، اَتھ بارَس منٛز گژھِ آسٕنۍ اَسہِ تعظیٖم اَمہِ اعتبارٕ کہِ اَتھ پٔتھۍ کِنۍ کَم کَم یِم بیک گرٛاوُنٛڈ چھِ، یِم گژھن آسٕنۍ اَسہِ پَتہٕ. اللہ تبارک و تعالیٰ چھُ برونٛٹھ کُنَتھ قرآنِ مُقدس کہِ حوالہٕ تہِ اَسہِ بِلکُل حجِچ تعلیٖم و تربیت اَمہِ اعتبار کہِ کَران کہِ أمِس اِنسانَس کۭژاہ تعلیٖم و تربیت تہٕ تیٲری گژھِ اَمہِ اعتبار آسٕنۍ. حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان کہِ یۄس یہِ جاے حدوٗدِ حرمَس اَندَر اَندَر یِوان چھِ، اگر بہٕ چھُس پنٛنہِ جایہِ سَمجھان، اگر اَتھ منٛز أکِس اِنسانَس کانٛہہ غلطی گژھِ، یہِ چھِ حدوٗدو نٮ۪بر میٛانہِ حِسابہٕ 70 گۄنہ زیادٕ بٔڑ غلطی أسۍ کَران. یعنی کہِ اگر اَسہِ ییٚتہِ کانٛہہ غلطی گٔے حدوٗدِ حرمَس اَندَر، یہِ چھُ زانُن اَسہِ کہِ یہِ چھُ حدوٗدِ حرمہٕ نٮ۪بر نٮ۪بر قریٖبن قریٖبن 70 گۄنہ قریٖب أسۍ زیادٕ کَران زیادٕ بٔڑ غلطی. کوٗتاہ حساس چھُ تٔمِس حٲج صٲبَس تیٚلہِ روزُن اَتھ بارَس اَندَر کہِ حج کٮ۪ن عیامَن منٛز، حج کٮ۪ن یِمَن معاملاتَن منٛز گژھِ نہٕ أکِس اِنسانَس کانٛہہ غلطی اَمہِ اعتبار گژھٕنۍ. یِم ٲسۍ مُختصرَن احکاماتَن مُتعلِق تہٕ ذِمہٕ دٲرِیَن مُتعلِق یِم حاجہِ صاحِبانَن اوترٕ پٮ۪ٹھ اَسہِ دروٗسَن اَندَر زانان ٲسۍ، اللہ تبارک و تعالیٰ کَرو دُعا کہِ اللہ تبارک و تعالیٰ کٔرِنۍ اَسہِ علمِ صحیح عطا، اللہ تبارک و تعالیٰ کٔرِنۍ سانٮ۪ن دِلَن اَندَر اَمہِ اعتبارُک محبت پٲدٕ، جاے پٲدٕ، یَتھ اَمہِ اعتبارٕ یہِ یِم اَسہِ احکامات ذِمہٕ دٲری وغیرہ بوز تہٕ اَتھ پَرِ، تَمہِ اعتبار اللہ تبارک و تعالیٰ دِیِن اَسہِ یِم عملاونٕچ تہِ کٔرِنۍ کوٗشِش، اللہ تبارک و تعالیٰ دِیِن اَسہِ یِم یاد تھاونٕچ تہِ کوٗشِش، تاکہِ ییٚمہِ ساتہٕ أسۍ اللہ تعالیٰ سٕنٛدِس اَتھ بیت اللہ کِس مقامَس پٮ۪ٹھ واتو گژھو، تَمہِ ساتہٕ اَسہِ اِنشاء اللہ بیٚیہِ تہِ وقتہٕ کالہِ تۄہہِ ٹرٛینِنٛگ اِنشاء اللہ ییٚمِس اللہ تعالیٰ ییٚژھِ، کیٛازِ وقتَن فوقتَن چھِ تٔمۍ سٕنٛدِ خٲطرٕ روزان یِم تیٲری تہٕ ٹرٛینِنٛگٕز گژھان. اِنشاء اللہ چھِ مےٚ پوٗرٕ اُمید تَمہِ ساتہٕ پیٚمو بہٕ تۄہہِ یاد اِنشاء اللہ، وٕنکیٚس چھُ گۄبیر باسان تہٕ مگر تَمہِ ساتہٕ گژھِ اِنشاء اللہ تعالیٰ بہٕ یاد پیوٚن، اور یاد پٮ۪نَس منٛز گژھِ میٛانہِ خٲطرٕ تَمہِ ساتہٕ اللہ تبارک و تعالیٰ ہَس میٛانہِ ہِدایتہٕ خٲطرٕ، اور اگر بہٕ ییٚمہِ دُنیا درٛامُت آسہِ میٛانہِ مغفرت خٲطرٕ گژھِ کیٛاہ کَرُن؟ دعا کَرُن. وۄنۍ واتو أسۍ حج کٮ۪ن اقسامَن پٮ۪ٹھ، اَتہِ پٮ۪ٹھ گژھِ وۄنۍ حجِچ تیٲری.
اور حج تیاری متعلق اس زان حج اس علماء کبار یمو ات حج کن اقسام کرمت تر قسم کس کرمت یم تو ان شاء اللہ پہ بورڈس پہ لکھ رائٹ ڈاؤن کریں روزن زبانی یاد فی الحال تھو تھی ایکسپلینیٹری یاد اس کن زبانی اس کیا ونو البتہ پگہ بوزن بہ ان شاء اللہ یہ گوڑ اد پکوز بہت حجس آمت تر قسم کر کس قسم یم قسم آمت کر صرف اکس بنیاد پہ کہ عمرہ کروا اس حجس سیت کن عمرہ کرو نا حجس سیت گو ام ساتن اس ونو یہ کات کہ حجس سیت کروا عمرہ یا نہ کروا عمرہ تتن گئی گوڈنیتھی کس گروپس تیل اکس حجس ٹوٹل حجی یوت اس کران اور بیاکھ اکھ حج قسم سو یت سیت سیت کران عمرہ اس ون عمرہ اس حجس سیت کران دیم قسم اس ون تات من بی فردر ات بی زو گروپس گسان اکھ گو سو حج یت من زن اس گڈ عمرہ کران تم پتہ پن احرام بون والان یعنی کہ احرام یل تراوان تم پتہ مز کی ٹائم ملان اس تم پتہ ایام حج یوان اور تم من مز بی احرام گنڈت اس پتہ بی کیا کران حج کران گو ات مز کور اس گڈ عمرہ تم پتہ ترو اس احرام کی معاملات اس یہ کور اس یل حلق وغیرہ مس وغیرہ کوس بالکل گوس بہ تمو ذمہ داریو نش و بالکل پاک ون مے احرام کی معاملات اس تم گئی مے بالکل یل ون چھ مے تم چیز حرام کی مے ات مز بندش آس احرامس مز تم پتہ فار ایگزامپل حج صبس ملان مز دہ دہ وہ دہ پنچہ دہ یل واتان پتہ ٹھ ذی الحجہ کیاز حج کت پہ سٹارٹ گس ٹھ ذی الحجہ پہ پانچ دہ یا اگر شیم دہ تہ کھانا فائدہ یس تلن شیے دہ تہ کم سے کم پانچ زیادہ سے زیادہ شی ان شاء اللہ یہ توتن تر بارس مز کرو کت گو اس زون یم ساتن اخ حج صب گڈ نیر گھر اگر سو ڈائریکٹ ٹو ڈائریکٹ احرام گنڈ تو حج چ نیت کر تا صورت حال مز کر یور گستی ڈائریکٹ سو حج مطلب گو تیل تر یہ کت فکر کہ سو واچ آس پاس تیل ٹھ ذی الحجہ کت واچ تیل کعبۃ اللہ اور سو آس احرام گنڈت میقات پہ آمت اور ڈائریکٹ آپ نیت حج خطر کرم اور سو کر سیود کیا کر سو حج کر سو تات ونان اخ قسم اور تات حج ونان حج افراد کیا ونان ونان واحد اکس نفرس کنسی ذریعہ یہ فرد کس فرد اخ فرد اخ فرد مطلب گو تیل اخ نفر یم ساتن اخ انسان حج کنسی زنس کر بدل کا عمرہ وغیرہ سیت تیس نیم تیل سو فرد روزان یعنی کہ اکی عمل کران تات حجس قسمس کیا ونو میں حج افراد حج رودا یاد حج ون یم ساتن اخ انسان اس من گھر پہ نیر احرام گنڈت ونچ حج کن ایام واریہ دہ پنچہ دہ وہ دہ سعودی عربیہ چھس بہ آز نیران زیادہ کھت زیادہ مے تور لگان ٹھ گھنٹہ دہ گھنٹہ بہ گھنٹہ مے لگان فار ایگزامپل اگر ویا اور یور تہ گسو ٹھ دہ گھنٹہ لگان فار ایگزامپل اس تور وات اخ دہ تہ مان گو یم ساتن بہ یور گسان چھس بھس گوڈنیتھ احرام لاگان نیت کہ بھس کران مگر عمرہ ہچ نیت کران تم بعد چھس بہ عمرہ کران تک زیادہ کھت زیادہ ہارڈلی لگان کی گھنٹہ تتس زیادہ سے زیادہ لگان ژور پانچ گھنٹہ شیے گھنٹہ تہ مان لگان عمرہس بس تمہ علاوہ چھ لگان تمہ بعد اس احرام چن پابندی نش یل گسان احرام یل تراوان تم بعد نارمل پن ڈرس لاگان خان ڈرس وغیرہ کیا لاگن تم پتہ یم ساتن ایام حج یم تم دہ پتہ بی احرام لاگن بی نیت کرن مگر کمچ نیت کرن حجچ نیت کر سی تھو مے کن نظر تات صورت حالس اندر تات حجس مز زام کران تات حجس چھ ونان حج تمتو حج تمتو حج بیاکھ قسم حجک یت مزن عمرہ کران مگر عمرہ کران حجس سیتی مطلب اگر بہ ووتس یت دراوس بہ فار ایگزامپل شیے ذی الحجہ فار ایگزامپل گسان چھ تہ پاسبل کہ مثال یا یہ یم حرمس آس پاس بسان آسن تہند خاطر اکثر یہ فیسلٹی آسان کیا اتھ گوڈنیتھ یتچ حکومت نوان وہ دہ پنچہ دہ ریت برونٹھی سانہ خاطر لگ بھگ سو پاسبلٹی روزان یہ البتہ ہچنا اعتبار سے زان یم ساتن وی اس مز کھا حج صب گھر نیر حجچ عمرہ نیت کرت احرام چھس لگت یور گھس سو
سوائے طور شیا سات ذی الحجہ سو کر تتہ تا صورت حالس منزن عمرہ مکمل عمرہ مکمل کرنے بعد چ 8 ذی الحجہ تمس یوان سوتی مثال آج بکلو دے عمرہ تو بے سوتی چس بے دو یوان کیا حج یا ایمے دو چ تمس حج 8 مے مکلو تم صبح فار ایگزامپل مکلو عمرہ تم کر ایمس چ زہر نماز برونٹ برونٹ واتن منا اتے پٹ چ ایمس نیت گنڈ زوال ٹائم برونٹ گژھہ کوت واتن منا 8 ذی الحجہ اگر ایم صبح فار ایگزامپل مکلو 10 بجے کہ بجے عمرہ کر پہ یہ احرام لگی تو سیود کت واتا منا گسا یعنی کہ ایام حج کران شروع تات صورت حالس من زمل اکٹھے کران اکس ست سو یہ بیاکھ قسم حج یت ونان حج قران حج حج کران حج قران ون کران ون عربکس اندر ہینگس تات ون ہینگ ہینگ جانورس اکثر و بیشتر عمومی طور کس ہینگ زینگ ات پہ ات ناؤ پیومت کیاز کہ قرین ونان عربکس دوستس کمس ونان دوستس یعنی اکس ستس آسان اکہ جانورس عمومی طور زہینگ آسان مطلب گو سو کران زی چیز اکٹھی ہیوی مطلب گو سو کران عمرہ تہ ستی ستی کران حج تہ گو ات بنیاد پہ تور اس فکر حجس کت قسم چھ ون قسم چھ یم سات ثوری حجی یوت گسان چھ تات ونان حج افراد پتہ وون اس بی قسم چھ تم چھ یت بنیاد پہ کہ عمرہ کروا اس حجس ست کن عمرہ کرو اس حج برونٹ نہ بروٹ گسان سو تات صورت حالس اندر گڑ یل عمرہ کرو پہ ترو احرام یل پہ گنڈو بی ایام حجن اندر بی احرام تو بی کرو حج چ نیت حج کرو تات ونان حج تمتو اور بیاکھ قسم یت من احرام گنڈت عمرہ کران ستی پتہ کرا حج تک ونان حج کرام حج ترنونی حجو منزن چھ رسول اللہ صلی اللہ علیہ وسلم یا علماء کبار تمن نشن ات بارس من مانان فضیلت اعتبار حج تمت ساروی کھت بہتر اور سان خاطر باقی افقی حج آسان تم حج سعودی عربیہ نبر نبر بسان تور حج کرنے خاطر گسان غیر اجمی تم اکثر و بیشتر کس حج کران حج تمت کران یت سن حج صب گسان تم آز مثال کے طور پر گسان رت بروٹ تم بعد تم احرام گنڈت پہ اکس دہس من مکلان عمرہ کر تم پہ تم احرام کیو پابندیو نش نبر پہ تم لگ بھگ لگ بھگ رتس مون پنچن دہن مدینہ منورہ گسان کعبۃ اللہ نفلی طواف وغیرہ وغیرہ کران بالکل عام پنس خاندرس اندر باقی عبادتن من مشغول وغیرہ روزان ذکر و اذکار طوافس اندر نفلی طواف وغیرہ تس من بالکل پابندی آسان کہین اس پہ ایام حجس من تم پہ تمن دہن بی احرام گنڈان توے موجود اکثر و بیشتر اس غیر حاجی کیا کران حج تمتو یہ گھ یاد آن حج تمتو کران ٹھیک ہے سو یم سات اخ انسان ون ام خاطر نیر حج خاطر تات من امس گڈنتھے ترین چیزن اکثر و بیشتر علماء دان اس رائٹ ڈاؤن نوٹ کرن دون ترین چیزن گڈنت خیال یم سات امس آس لاگن یہ لبست الحرام تات من اکہ چیز گڈے خیال تون کہ امس نام کاس کیا کر دم چیز امس خیال تون کہ زائد اللہ تبارک و تعالیٰ سنس جسمس اندر موے آسان تمت یم کرن صاف یم زیر ناف یا یم بغلن اندر آسان یم صاف کریں اور ام بعد بی غسل کر مستحب سنت افضل بہتر اور یمو تریو من مگر زیادہ بہتر غسل یوت کمپلسری مستحب اعتبار ما یہ زائل کریں یہ سنس جسمس اندر موے آسن تم یا نم کاسن چن ضروری کیا ضروری یل آسن تلے کاسو یل نا آسن تلے چن ضرورت مگر غسل ام ساتن کرن احرام کن صورت حالن اندر لاگن بروٹ یہ چیز چھ مستحب یہ چیز چھ کمپلسری چھ مستحب چھ ودوس پہ تہ ہو اتفاق کر گو ام ساتن حج صب اخ حجس خاطر ون گھر رخصت گھس تو نیر تات صورت حالس من پتہ اتیا یا ایئرپورٹس پہ سہ بیاکھ بحث پتہ تات بارس من واتو بروٹ تو ات کرو تات بارس من کت اچھا احرام گھرے لاگان کن احرام لاگان ایئرپورٹ پہ اکثر و بیشتر البتہ غرض مے ون یم سات امس حج صبس ون احرام بغیر تہ گھر نیر آس ام چیز خاطر کہ احرام گنڈنا کتن ایئرپورٹس پہ تات صورت حالس من گھر تمس تیاری وغیرہ کرنی ایئرپورٹس پہ ضروری نم کاسن یا تتک واش روم ژھانڈن تو غسل کرنے کی صورت حالس من پتہ یم زائد یم اس
مویش یم صاف وغیرہ کرن یم کام کتہ انزرام لیسی گری کیاز کی احرام کن حالت مز ہکو نس یم کام کرت سو یم ترن چیزن ہن چس خیال تھون ہس ویری نیری اپ چس نام کاسن دیم چیز چ اس صفائی ہن اہتمام تھون زائد موی اسن کی صورت حال مز لفظ استعمال کرن صفائی تم با تریم امس تم ساتن غسل کر اور یم ساتن احرام لگاوان چ اخ احرام خاطر اکثر و بیشتر زرکات نماز پران یم سنت چھن یم چن کنے جائے رسول صلی اللہ علیہ وسلم نے ثابت. البتہ اگر اخ انسان احرام گنڈن ویز پت وضو کرن بعد یا غسل کرن بعد نماز زرکات پڑھ یہ چیز مد نظر تھی تحیت الوضو اللہ تعالی کو شکر کہ میں کیا کر وضو یا اگر مسجد مز انسان پت لگائے تج احرام غسل کرن بعد تاس صورت حال اگر سہ زرکات پہ تحیت المسجد تاس من چھ کانہہ پریشانی. البتہ یہ مخصوص طریقس من زان کہ مے چھ احرام لبست الاحرام یم صادر ز لاگن بعد زرکات نماز پرنی یہ چھ ضروری اور احرام کا لفظ چھ اس استعمال کورمت احرام چھ اصل ونان نیتس تم چیز پانس پہ حرام کرن تاس وقت مقرر آس یت من بہ حج کم ایام گزاران چھس یا عمر کم یہ کی گھنٹہ گزاران چیز کر عمرہ کران چھس تک صورت حالس تک کام ونان احرام کی صورت حالس من اصل یہ صادر ز لگاوان تم ونان لبست الاحرام گو یہ سن تور سمجھ بی کرو ریکیپ تو کرو کلاس یہ بند اس ہوچ آز حجس کت قسم ترے قسم تم برو زانو اس حج حج بروٹ اس حج صبس پہ کی ذمہ داری اس لاسٹس پہ تم بروٹ یہ اس ون تم ترو فی الحال تم روز ان شاء اللہ یاد ثور کت اس ون پتمس تو اس درسس اندر سہ ون اخ ایمان اعتبار امس بالکل پنس پارس پہ نظر دین توحید پرست گھس آ شرک کن معاملات نش پاک تو صاف عمل صالحات کرن وول آس یہ گھس تیتھ انسان آس نماز پڑھان زکات دان روزے تھوان تو پونچم رکن گھس پور کر خطر حج ہم باقی عمل آن کنی نہ بلکہ عمل صالحات مز تھی گھس آ سر فہرست تریم چیز وون اس تمس زاد رح گھس آ سہ گھس آ حل حال ثورم چیز وون اس احکامات صحیح علم مطابق تم پہ گھس تمس بڑ دانا بین نظر پونچم وون اس شعائر اللہ تی جائے مقدس تم ہز تعظیم گھس تمس آ نہ گھس گلو تم مز آ یوتھ ہوں کہ وچو کھانا چیز تو لاگو پھش دین تک نہ گھس آ تیوتہ زیادہ تم پہ عام مانو تو قبر کن بنیاد پہ دبو نہ مے چھ من ٹچ تہ کرن مے چھ من کن وچن تہ کہین شاید کہ مے ما گھس ات مز شرک نہ بلکہ تعظیم کرن عزت کرن تا صورت حالس من گھس نا سہ مان عام اس عرفات مقام سہ گھس باسن اس اللہ تعالیٰ بچین بخشی سٹیڈیمس تو مزدلفہ کس گراؤنڈس چھ فرقی کان تھی گھس نا گھن کہین اور تا صورت حالس من زان اس بیس خاص آیت مبارک اللہ تبارک و تعالیٰ فرماوان اس اخ شخصہ تہہ من ات اراد تہ سورۃ الحجس من فرماوان غلط ملت کر حرام شائع کر اللہ تعالیٰ فرماوان تم دم دردناک عذاب صرف اراد کرنس اس ون کر تم سند خطر کیا صرف وعید اللہ تبارک و تعالیٰ بچین یم حسب غلطی گسان آسن اللہ تبارک و تعالیٰ معاف کرن وول اللہ تعالیٰ کر تم غلطین معاف تم بعد وون اس حج کی اقسام کت قسم ون اخ قسم وون اس حج اقسام کت بنیاد پہ آمت کر عمرہ کروا ست کن عمرہ کرو نا ست کھین تک پہ گھنٹ ز گروپس گسان اخ گو عمرہ ست نا تک ونان اکس فردس اس کن زن اخ عمل کران حج افراد پہ زون اس عمرہ کرن اس بیا قسم تک من عمرہ کران کن سات حج ست کن سات کران عمرہ تو حج الگ الگ تعداد بنیاد پہ بی کس قسم گمت ز قسم اخ قسم گو اگر حج تو عمرہ اکٹھے کرو تک ونان حج قران اور بیا قسم وون اس من عمرہ گوڑ کران تم پہ کران کی ٹائم بعد یم سات ایام حج یوان پہ کران ایام حجن اندر بیہ احرام گنڈت بیہ نو نیت کر حج کران پہ حج تا صورت حالس اندر تس ونان حج تمتو حج تمتو ٹھیک ہے ات بارس من کرو بیت ان شاء اللہ فردر باقی کیا آپ کلاسفکیشن اللہ تبارک و تعالیٰ دین منس سے عمل کر توفیق واخر دعوانا الحمد للہ رب العالمین آمین یا رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ.